تو چھ مینس بچس دیتمت زہر تتہ اس وس تم دمس سنس بوٹس منت مرچون بچہ پولیسن کور اس بڑ ہیلپ تم دمس کرس پوسٹ مارٹم تل سوزن کور اگر نہ پان آیک سو چھ نس کور مول تم کتھ کی مون مے سو سوزن پانی کور تے غلطی آسا امس بچس یہ کر جن تھان والین حوال زوز نمود اسر احمد وار یا زوز گر امس کہ بجے امس حض آو فون فون سات حض درا یہ گر یا زا چور بجے اور واپس امس حض ون مت کت اس دن بوس جت امس نس ون نم امس کہیں امس حض پھر مت چائے کت روڈ جی چو یا حض درا درواز نبر کن تو بس اچ ست واپس ان دن نی نہ بچے نہ مارن دک یہ فون ون بے لو یہ نہ نہ من مس کیز کیز ون نہ کر مت سر من کے فون اخن ہم فون دے جت ہم زہر مےٚ مارن مےٚ بچو بیٚیہِ چھَس بہٕ امہِ پتہٕ گرٕ تام یِمے کتھ ٲس اسہِ کرٕنۍ یۄس أمِس أمِس حظ کوٚرُکھ أمِس حظ ترٛٲوِو گاڑِ ٹاس تہِ تَمہِ تَلہٕ تہِ حظ بچایہِ پتہٕ ہسا گٔے أمِس پتہٕ تہِ پتہٕ حظ اوس یہِ مکان منٛز بیٚٹھمُت ژوٗر أمِس حظ ٲس راکھ ہیٚتھ پتہٕ سیٚدیمُت بیٚٹھمُت اوس مکان منٛزٕے ژوٗرِ أمِس حظ کٔرٕکھ واقعہٕ واریاہ واریاہ یِم قٕصہٕ بس مےٚ گوٚژھ کٔرۍ تہِ لَتھس منٛز یُن بوج گرٕ تَمہِ پَتہٕ حظ تُل یہِ گوٚو تَمہِ یی تہِ گٲو ژورِ دۄہہِ اوٚن اَسہِ یہِ پَتہٕ تَمہِ دۄہ تہِ اوٚن یہِ پُلیٖس والیو پانے سکوٗل تہِ نہٕ حظ گوٚو نہٕ پَتہٕ کِہیٖنۍ بس مےٚ دیُن کٲتِل پیش کٔرِتھ یِم حظ نیو یہِ گرٕ أمِس یہِ مورُک گرِ یِم حظ اوس نہٕ تَمہِ قٕسمُک شُر کِہینۍ یہِ حظ اوس دۄہَس زینان شامَن ٲسۍ أسۍ کھٮ۪وان زیُٹھ حظ اوسُم یِہوے بیٚیہِ چھِ مٔمی چھِ زٕ کہِ مٔمۍ کورِ یِم کیازِ وٕچھن پگاہ مےٚ یِمن کورٮ۪ن ییٚمہِ ساتہٕ مےٚ بیٚیہِ چھِ پانَس زٕ کورِ مٔمۍ کورِ سۭتۍ اگر مگر بہٕ مہ کرٕ تٔمِس لٔڑکَس سۭتۍ پَتہٕ یِتھ پٲٹھۍ اگر حظ یِمن مٔمِس نیچِس منٛز غلطی تہِ آسہِ یِمن اوس یہِ تھان والٮ۪ن حوالہٕ کَرُن اگر نہٕ رِشتہٕ دارن منٛز کٲنٛسہِ تھان والٮ۪ن مگر مارُن اوسُکھ نہٕ کینٛہہ زہر اوسُکھ نہٕ کَرُن کینٛہہ زہر اوسُکھ نہٕ أمِس دیُن کِہیٖنۍ اہن حظ بِلکُل تِم حظ چھِ اَسہِ مَدتہِ اَسہِ حظ چھِ تِہِنٛدۍ شُکُر گُزار اَسہِ چھِ تِم سٮ۪ٹھاہ بِلکُل پٔتمہِ لَٹہِ تہِ اوس سُہ تِمنٕے سُہ اوس دَفنانا یِمو وولہِ ییٚتہِ پٮ۪ٹھ واپَس دوٚپُکھ أسۍ کَرو أمِس پوسٹ مارٹم توٚتام کَر بیٚہمو نہٕ أسۍ کِہیٖنۍ اَسہِ حظ گژھِ کٲتِل اَسہِ گژھِ پَتہٕ بَدل بَدل اَسہِ گژھِ کٲتِل پٲٹھۍ گژھُن اِنصاف اَسہِ گژھِ اِنصاف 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 اَتھ منٛز حظ چھُ واریاہ أمۍ سُنٛد موج چھُ أمۍ سُنٛد واریاہ چھِ ژیرمَن چھُ واریاہ اَتھ منٛز پَنٕنۍ رِشتہٕ دار سٲری یہِ حظ چھُ دُکاندارَن تہِ پَتہٕ دوٚپمَکھ ترٛٮ۪ن دُکاندارَن دوٚپمَکھ مےٚ بَچہِ أمِس چھُ پیٚتٕر تَتھ منٛز اِنوالو واریاہ لاڈ أمِس نیٚچوٗ تہِ پَنُن بیٚیہِ أمِس کوٗر تہِ بوٚڑ وٲلۍمُت أمۍ سٕنٛز کوٗر تہِ گۄڈٕ کٔرِو تٔمۍ دوٚپ کیٚنٛہہ کوٗر مےٚ گژھِ اِنصاف بَس مےٚ چھُنہٕ بیٚیہِ زیادٕ مےٚ یہِ اوس تہِ مۄکلان مےٚ گوٚژھ سٲرسٕے فون بَس مےٚ گوٚژھ اِنصاف وۄنۍ مےٚ اوس جی شُر کَنٛگَن چھِ أسۍ چھِ یِہِنٛدۍ سٮ۪ٹھاہ شُکُر گُزار یِمو کوٚر اَسہِ واریاہ ہیٚلٕپ کوٚر واریاہ مَدد کوٚرُکھ یِمو دِژ اَسہِ ڈیڈ باڈی کَران نہٕ کینٛہہ دوٚپُکھ ڈیڈ باڈی أنِو تھانَس منٛز أمِس چھُ اَسہِ پوسٹ مارٹم کَرُن کیازِ أمِس چھُ زہر دیُتمُت أمِس چھُ یِتھ پٲٹھۍ گوٚمُت مَسلہٕ پَتہٕ ٲس یور گرٕ تہِ مےٚ ٲس نہٕ پَتہٕ بیٚیہِ واپَس گرٕ مۄخصر اوس سٲری مِلِک راتَس مۄخصر اوس سٲری مِلِک راتَس أمۍ حظ ووٚن دوٚپُن مگر تِم ٲسۍ سٮ۪ٹھاہ عذاب یَپٲرۍ یَپٲرۍ چوب یَپٲرۍ ٲسۍ دال یَپٲرۍ ٲسۍ مےٚ گام وام تہِ پَتہٕ اوس پرٛژھ مےٚ أمِس تھان منٛز تہِ ووٚنمُت ژےٚ کیٛاہ مَسلہٕ گٔے تَتہِ ٲسۍ ہَسپتال سٲری مےٚ اوس ووٚنمُت ژےٚ کیٛاہ مَسلہٕ گٔے دوٚپُن ٲسۍ وۄنۍ گَرٕ لٔڑکی کَرٕنۍ اَتٮ۪ن پانَس سۭتۍ دوٚپُکھ کیٛاہ چھُ مےٚ ژٕ کَر یوٗرۍ اَسہِ چھِ کٲم اَسہِ چھُ کانٛہہ مَشوَرٕ کَرُن تِمَن چھِ حظ دوٚپُن کیٛاہ چھُ نہ یِمو کوٚر مےٚ فون تورٕ آسہٕ بہٕ گَرٕ تہِ مےٚ حظ کوٚر اَسہِ بہٕ گَرٕ حظ یِژھ مےٚ پَتہ بوٚر آسہٕ گانَس منٛز پَتہٕ حظ ووٚن مےٚ ٲسَس منٛز کیٛاہ تھام بہٕ اوسُس مجبوٗر گرٛکھ والنہٕ خٲطرٕ فون وون کَران اَمہِ پَتہٕ چھُ کَتھ بیٛاکھ لٔڑکہٕ آمُت أمِس کیٛاہ چھُ لٔڑکی بوے تِم ٲسۍ کٔرِو یورٕ اَسہِ ییٚتہِ ہمساے تِم ٲسۍ أمِس فون کوٚرمُت حوالہٕ یورٕ ٲسۍ أسۍ ہٮ۪وان جِنازَس تیٲری کَرٕنۍ تِم چھِ وَنان ژٕ کَر کٔرِو فون أمِس گَرٕ کیٛاہ نہٕ فون أمِس گَرٕ مگر تٔمۍ حظ چھُنہٕ مونمُت یِمَن کِہیٖنۍ آ تٔمۍ چھُنہٕ یِمَن مونمُت کِہیٖنۍ دوٚپُس اگر تُہۍ قتٕل کوٚرُو بہٕ کِتھ پٲٹھۍ گژھِ فون اَتہِ اَتہِ چھِ وٕنکٮ۪س ماتمہٕ چَلان وٕنکٮ۪س چھِ ماتمہٕ چَلان بہٕ ہٮ۪کہٕ نہٕ فون ٲسۍ دِتھ کِہیٖنۍ بیٚیہِ اوس ووٚنمُت مُدثرَن تہِ دوٚپُن یِمو کوٚر حظ بہٕ
گانس من تب كرم زبردست انٹرگیشن ٹارچر كرم یپر اس امس داغ بت وچ سوری ٹرالی پہ امس راتس تبھی پال بہت امس پتر بہت امس پتر امس یپر سر زخم ہوٹل ضلع مطلب مجھ اتم تم سن بچ تک انوالو کیا سہ ونکس فرار سہن آمت ارسٹ کرنے کہین کر پولیس گزارش کیا یہ قدل ات مزہ یہ مسلس ات مز یہ گھر تمام چھان بیٹن کرنا اس گھر انصاف مل باقی میڈیا شکر گزار باقی پولیس شکر گزار ناؤ بشیر احمد وار سکینہ ہائن پالپورہ بہت عرض کران کہ یم سات ڈیتھ باڈی آو دفنس کرنی آمت فون ہیت اکس ہمسائے سنس تم ووت ات قتل اگر تہ کرو بہ کیا کر فونس تم مے پھساوان تو باقی گرس کم ڈیتھ باڈی گھر انے گھر یہ پولیسن کور اس بڑے ہیلپ تمو دس کرو پوسٹ مارٹم پتہ نی اس کنگن تین کر تمو پوسٹ مارٹم تو پتہ کھول اس گھر پتہ دفن تمہ پتہ آو پولیس یور تمن روٹ بیان اس نش تم کاروی امس زبردست پہ کر تم ہیلپ کر زبردست ہیلپ کور تمو کران تھی اسے دمو تہ انصاف اس دمو تہ قاتل گرفتار کرتے یہ سا تم مقرر مقرر سزا ملے مقصد سزا ملے سہ ہسا دمو بھرپور تمہن باقی ایس او جی صاحب ایس پی صاحب تمام اس مجھے لگت ہم قاتل تلاش مجھے جاری ونکس مے سوچ منس پان وی پتہ ان کیا اوسمت مے امچ پتہ یہ کی امس ام برو دپان اخ زہ حملہ گمت یہ ون مطابق امس اخ زہ حملے ہمو کرم امہ پتہ امس آمن یم سات یہ مطلب ہمو یہ ون کہ گھر بیان دیکھ کہ مے دیت ہمو زہر گھر پوس پتھر پانچہ شیو نو فون کر نیس بہ مے دیت ہمو زہر کتھ کمرس من یا باتھ رومس من کتھ مزہ یہ پومت پتہ دو ٹور پانچ نفر رشتہ دارو تمام کت کر یل بوزن کن ونکس ننان کہ دور دور کہ گامن کریک ات بوزمت ژیرون گام دور دور وار زنانو وڑن مز زمین مز آ کریک اس مز گھان تو جناب علی ہمو اتنی امس کرم یہ کاروی زہر پلنوت تی پہ اور آمت ام ماجہ پنہ ووت گھر مے بچاؤ بہن آس ہمو فون کرت بہ پوس کورس ہمو گھر دراز تو مے کر ہمو کم یہ ثبوت ہمو کیا پلنو مے کوک بوتل مزا کت مزا بچوس ہمو زہر بیس کورہ مار پیٹ پہ ثلس بہت ثلان ثلان ووتس بہ گھر گھر یل ووت یور ات کور ماجہ پنہ یہ بیان مے کیا سپود مے کیا کور ہمو تمہ پتہ کر اس کم امس کریں تریش دامہ کیا دمت چائے قطر امس آمت الٹی یہ وسانی پیمت ہیر پہ پتھر تمہ پتہ جناب علی آو اس بوزن کیا گام اس سمے ساری پہ تل اس واتو کنگن کنگنہ پہ کور ہمو امس صفائی کر کنگن ڈاکٹر صاحب امس تمہ پہ جناب آو پولیس تہ تور مگر موقع پہ تھانس مز تمو کور تت تہ ہیلپ تمہ پہ کور ہمو ریفر سکمز سکمز اس لگ بھگ بگڑو اکس بجے تھی دون ترین بجے تھی مطلب تھوڑا کنڈیشن باسان کہ یہ زندہ تمہ پتہ کر امس کم پتہ امس الٹی پہ دم برکھ تہ ٹرالی پہ آو پتھر لائن ات پہ گو ایکسپیر پتہ کور اس یہ واپس تور پولیس آو اس موقع پہ تمو تج ڈیتھ باڈی کنگن کور امس پوسٹ مارٹم تمو دب یہ سا تہند خطر انصاف برابر آسے برابر ملے اس کرو قاتل گرفتار قاتلن دمو اس معقول سزا یہ سازش کیا کس کرو ساری گرفتار بس گئی تمہن پتس گھر مے بچہ سوری بہ گئی تمہن گھر مل تہ مس بچس دتمت زہر تت وس تم دم سنس بوٹس ونت مر چون بچہ اس کیا چنس بچس کر تم ون یہ کت مس فون کت تم سن دہ اس نک کیا شہر گوت دونوں بچو فون تمس سی ثی ذیتین سند پٹھ اس دمو ٹھے فون تمہ پتہ دت اس تمو نمبر دوپک اس کر چون نیچو بیان دس سہ کیا ونی ٹھے اس بوزن تہد نمبر ون مے فونس منزے بیس بڑ بڑ ڈاکٹر پن اس پرژھو تم امس زہر کھیومت یہ ووک نا اس دس تمہ کھیومت زہر بیس کس نا ایس او چو پن اس پرژھو تمس تہ یہ کت پہ آ امس ترے لڑکے یور گھر ھانڈنہ یل ان اتس مز اس یہ لوگمت امس آئی گھر ھانڈنہ امس نہن مارنس تھونس مارت کن جائیں بہر وہر مز ثنن کن کنال ونال پہ کھالن لکن مگر یہ ثول تمو اتو مز یہ بہدر لڑکہ یہ ووت اس گھر تم آئی امس برابر یوتن کی اندے ریس صحیح اس آن انہ گٹہ بوزن کم اس تم البتہ اک سن ناو آت زون تمس نیچو بیس امس بابتھر مہربانی کرت اس گھس انصاف ملن قتلس بدل قتل مے گھس انصاف بس انصاف گھس مے ملن مہربانی کرزو مے تہ کور بہن ہیکن کنس ہندس لڑکس ست یت غلط کرت بز امس کور کیا اس تم کر یت دپک اگر تل سوزن کور اگر نہ پان آیک سہ چھ کور مول تم کت کن ون مے سوزن پن کور تل اگر نا ژائک پان ات کرو بس پوش پاش مہربانی کرو امس لڑکی ونو تہ دپس ٹھے کیا کورت یہ اگر غلطی آسا امس بچس یہ کرزن تھان والین حوالہ مگر یہ قتل اسک نا کرن کی ہمو کت کن ہمو سوچ نا اس کیا کور امس موسم بچس ستھن یہ